السلام علیکم ورحمۃ اللہ وبرکاتہ۔ گرامی قدر سامعین اور معزز ناظرین، یہِ حض چھِ اَسہِ نِش کِتاب بہشت زیور۔ یہِ کِتاب چھِ لیٖچھمٕژ حضرت مولانا اشرف علی تھانوی رحمۃ اللہ علیہ۔ سٲنۍ برادرن اوس یَتھ پٮ۪ٹھ سوال اکھ کوٚرمُت کہِ حضرت بریلوی حض چھِ وَنان، دیوبند چھِ لیکھان پننٮ۪ن کِتابن منٛز، اگر نجاست لگہِ أنٛگجہِ پٮ۪ٹھ، پتہٕ اگر تَتھ ترٛیٚیہِ لٹہِ پھیشو، سُہ ہسا چھِ پاک گژھان۔ یِم ہسا چھِ دَپان نجاست کھیٚیِو۔ لہذا یہِ حض چھِ سٲنۍ کِتاب اشرف علی تھانوی صٲبٕنۍ، یَتھ منٛز چھُ یہِ مسلہٕ آمُت لیکھنہٕ، حصہ دوم اور صفحہ نمبر 5 پٮ۪ٹھ چھُ آمُت یہِ مسلہٕ لیکھنہٕ۔ مسلہٕ چھُ یِتھ پٲٹھۍ کہِ یہِ چھُ چلان پاکی، نجاست پاک کرنے کا بیان چھُ یہِ چلان۔ اَتھ منٛز چھُ گژھان سوال، حضرت اشرف علی تھانوی صٲب چھِ اَتھ منٛز وَنان کہِ نجاست اگر پاک آسہِ کرٕنۍ، سۄ کِتھ پٲٹھۍ چھِ پاک گژھان؟ أتھۍ منٛز چھُ تِم یہِ مسلہٕ لیکھان کہِ اگر کٲنٛسہِ نفرس نجاست آسہِ أنٛگجہِ پٮ۪ٹھ لٔجمٕژ، اگر کٲنٛسہِ نفرس نجاست آسہِ أنٛگجہِ پٮ۪ٹھ لٔجمٕژ، سُہ وۄنۍ چھُ مسلہٕ، اگر تٔمۍ نفرن کٔر کٲم، تٔمۍ پھیوٗر سُہ ترٛیٚیہِ لٹہِ، وۄنۍ چھُ مسلہٕ، سُہ نجاست گژھیا پاک کِنہٕ نہٕ، أنٛگٕج روزیا نجس کِنہٕ أنٛگٕج گژھِ پاک؟ حضرت مولانا اشرف علی تھانوی صٲب چھِ اَتھ کَتھِ واپس جواب دِوان کہِ اہن سا، نجاست ہسا گژھِ پاک، مگر یہِ کرُن چھُ منع، یہِ ٲسۍزیو نہٕ کران کِہیٖنۍ تہِ، نجاست گٔژھ نہٕ چاٹٕنۍ کِہیٖنۍ تہِ۔ یہِ چھِ پننٮ۪ن کِتابن منٛز صاف لیکھان، اَتھ عبارتہِ منٛز چھُ یہِ صاف تِمو لیوٗکھمُت۔ مگر ایسا کرنا منع ہے۔ وۄنۍ چھِ یِم سوال اَسہِ کران، ہے، تۄہہِ ہسا لیوٗکھوُ یِتھ پٲٹھۍ پننٮ۪ن کِتابن منٛز۔ لہذا گۄڈنِچ چھِ سمجھنٕچ چھِ کتھ کہِ یہِ ہسا اوس پاکی ہُنٛد بیان چلان۔ پاکی کِتھ پٲٹھۍ چھِ گژھان حٲصِل؟ پاکی اگر یِتھ پٲٹھۍ نجاست لٔجمٕژ، پتہٕ کرو یِتھ پٲٹھۍ، پتہٕ پھیشو تتھ ترٛیٚیہِ لٹہِ، پاک گژھِ، أنٛگٕج گژھِ پاک کِنہٕ نہٕ؟ اَتھ پٮ۪ٹھ چھُ حضرت اشرف علی تھانوی صٲب فرماوان، اہن سا، پاک ہسا گژھِ۔ وۄنۍ چھِ مےٚ اعتراض کران، نہ سا، تُہۍ ہسا چھِو وَنان یِتھ پٲٹھۍ۔ وۄنۍ ؤنِو تُہۍ مےٚ واپس، یہِ ہسا چھِ تُہنٛز کِتاب فتاویٰ رضویہ۔ فتاویٰ رضویہ، یہِ چھِ لیٚچھمٕژ حضرت، یُس تۄہہِ ساروی کھۄتہٕ بوٚڑ بار علامہ چھُو، ییٚمِس تُہۍ پنُن علامہ چھِو وَنان، احمد رضا خان بریلوی۔ اَمہِ کِس جلد نمبر 2 پٮ۪ٹھ اور صفحہ نمبر 83 پٮ۪ٹھ چھِ یِم لیکھان، اگر کٲنٛسہِ نفرس آسہِ لٔجمٕژ نجاست أنٛگجہِ پٮ۪ٹھ اور پتہٕ پھیشہِ سُہ تتھ، سُہ ہسا چھُ پاک گژھان۔ لہذا یِہوٚے مسلہٕ چھُ وۄنۍ تُہُنٛد احمد رضا خان بریلوی لیوٚکھمُت۔ لہذا گۄڈٕنیتھ اعتراض کرنہٕ برونٛٹھ گوٚژھ گۄڈٕنیتھ پننٮ۪ن کِتابن وٕچھِنۍ، پننہِ سانٮ۪ن کِتابن منٛز کیٛاہ مسلہٕ چھُ آمُت لیکھنہٕ۔ لہذا تُہۍ چھِو نہٕ گۄڈٕنیتھ پننہِ کِتاب تہِ پرنٕے، تُہۍ کتہِ پٔرِو باقین ہٕنٛز کِتاب؟ تُہۍ چھِو وٕچھان کُنہِ جایہِ چھُ کٲنٛسہِ نفرن تہِ کھولمُت أڑ رژھ شارٹ کلپ، تُہۍ چھِو تُلان تہٕ بناوان تٔتھۍ پٮ۪ٹھ ویٖڈیو۔ لہذا تتھ پٮ۪ٹھ چھُنہٕ چلان، یِتھ پٲٹھۍ چھَنہٕ چلان ہوٲیِس منٛز کتھ، کیٛازِ کہِ علم پٔرِو، اَسہِ چھِ پتہ علم چھُنہٕ تۄہہِ نِش کِہیٖنۍ تہِ۔ اَمے چھِ وَنان بار بار، کم علمی چھُ زوال۔ علم پٔرِو، ییٚلہِ تُہۍ علم پٔرِو، ییٚلہِ تُہۍ کِتاب پٔرِو، تۄہہِ لگہِ ہا یہِ اکھ کتھ پتہ کہِ سٲنۍ احمد رضا خان بریلوی تہِ ما چھُ یِہوٚے مسلہٕ لیوٚکھمُت۔ لہذا اگر تُہۍ وۄنۍ اعتراضٕے چھِو کران حضرت مولانا اشرف علی تھانوی صٲبس پٮ۪ٹھ، یہِ اعتراض تُہۍ اتھٮ۪ن حضرت مولانا اشرف علی تھانوی صٲبس پٮ۪ٹھ چھِو کران، سُے اعتراض کٔرۍتو تُہۍ وۄنۍ تُہۍ پننِس احمد رضا خان بریلویس پٮ۪ٹھ۔